السلام علیکم دوستو، امید چھِ سٲری جِگر آسان ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ أکِس شاکنگ اپڈیٹ متعلق، یعنی دوستو انسانس چھُنہٕ بروسے گژھان اکھ ٹیچر ہیٚکہِ یہِ حرکت کٔرِتھ أکِس سٹوڈنٹ سۭتۍ، خاص کر أکِس کورِ سۭتۍ۔ دوستو انسانس چھُنہٕ بروسے گژھان، چوٗنٛکہِ تۄہہِ آسیو پتہ ٹیچر چھُ اکھ روحٲنی مول یِوان ماننہٕ، مگر دوستو أکۍ ٹیچرن کیٛاہ کوٚر أکِس کورِ سۭتۍ، انسانس چھُنہٕ بیٚہوٲنی۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُو تۄہہِ یِہوٚے گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام کران واچ دوستو، کیٛازِکہِ اَمہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ آ دوستو، یہِ چھُ پوٚز، اکھ ٹیچر یہِ چھُ پننِس أکِس سٹوڈنٹس یعنی أکِس کورِ کران انوایٹ، نِوان چھُس ژھل کٔرِتھ أکِس ہوٹلس پٮ۪ٹھ، أکِس ہوٹل روٗمس پٮ۪ٹھ۔ تتہِ چھِ أمِس سۭتۍ ہٮ۪وان غلط حرکت کرنٕچ کوٗشش۔ دوستو، أمِس کورِ چھِنہٕ آسان أمِس پٮ۪ٹھ یہِ اُمید کینٛہہ۔ پتہٕ چھِ یہِ کوٗر اتہِ ژلان۔ دوستو، أمِس خلاف چھِ پتہٕ کمپلینٹ یِوان درٕج کرنہٕ، پُلیٖس چھِ أمِس جلدی کران ایریسٹ۔ أمِس کورِ ہٕنٛز عمر چھِ ٲسمٕژ 15۔ اکھ ٹیچر چھِ یِوان روحٲنی مول ماننہٕ۔ یعنی دوستو، اَسہِ چھِ صُبحٲے سکوٗل سوزان اکھ شُر، سُہ چھُ آسان برابر 4-5 بجے تام تٔمِس ٹیچرس نِش، پتہٕ چھُ سُہ راتس آسان پننہِ گرِ، یعنی زیادس ٹایمس چھِ آسان سُہ ٹیچرس نِش۔ سٲری ٹیچر چھِنہٕ آسان ہِوی کینٛہہ، مگر دوستو، یتھ سماجس منٛز چھِ کینٛہہ بدبخت تِتھۍ نٔیمٕتۍ، یِم دوستو مرنس وٕچھن نہٕ واے کٲنٛسہِ، یعنی کٲنٛسہِ مارن 10 رۄپین پٮ۪ٹھ۔ باقی دوستو، پننِس پانس ٲسۍزیو تھاوان ہٮ۪س، بیٚیہِ ٲسۍزیو نہٕ سہل سہل کٲنٛسہِ پٮ۪ٹھ کران بروسہٕ، بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ بہٕ دِیِو بٲیِس اجازت، اللہ حافظ۔